दोस्तों अभी हम आए हैं बहु अवंतीपोरा अली मोहम्मद साहब के घर पे। तो हमें अली मोहम्मद साहब ने फोन किया है कि इसके कुछ कबूतर जो है वो अचानक से मर चुके हैं। तो अभी हम आए हैं यहाँ पे, तो अली मोहम्मद साहब से भी बात करें कि इनकी जो है ये कबूतर जो है कैसे मर गई, इनके क्या प्रॉब्लम। तो इससे हम कश्मीर से ही बात करेंगे। वालेकुम अस्सलाम। अली मोहम्मद साहब गोटे मतलब क्या प्रॉब्लम जनाब لہٰذا کرس کال وچن ٹوائے اندر اچھے بچن تھی آپ دت اچھ مے بچہ تم موجمت اچھ مے کوتر تم موجود دوستو تھی وچت ونکس کوتر ساری کوتر یہ ونکس موجمت بچہ تہ یہ ون کوتر اس تر مطلب نبر کن کوتر آئے تور واپس یم سات یہ پھل وغیرہ کھو تو یہ دوتر یہ بچن تہ پھل بچہ تم موت کوتر تم موت تو ویسے یہ زان کوشش کریں کہ کوتر کیا دلیل گمت کیا مطلب دن آمت دن آمت کیا دلیل تو ڈاکٹر صبح تر اس فون سی بہ ساڑھ بہ بجے نمو تم نش کوتر یہ کرو تھوڑا ٹیسٹ یہ کیا دلیل تو تھی ہیو وچت نقصان کوتا گوت یہ بچارس ونکس نقصان گوم یہ زانے تو اڑ کوتر یپر تک یپر عامر صاحب سنائے پشس پہ کوتر تھوڑا بہت ڈیتھ گمت تو تھوڑا بہت کرتے تم تھی تھوڑا زوم ہاں تو یپر کتنے پشس پہ پشس پہ موجود پہ تھی تو یہ ہوں تھی چیک کر یپر کنس پہ یہ مودمت کی کوتر یل تھے تو وہ کر اچھے علی محمد صبح سر کت یپر کھوت یت پہ دل ڈل زر بیاکھ ہوں پشس پہ مریض بیاکھ یپر کن یہ سا یہ مریض مجھ چھس بہ اچان اتنے بہت کچھ بہت کوتر کڑا عامر صبح سر گزارش کرو تھوڑا بہت ونکس کوتر کی تم تک تھوڑا بہت چیک تم ٹھیک تم کیا دلیل ٹھیک تو پکو تم سی وچ دوستو کوتر بچار ساری گمت ڈیتھ ہم ہوں تھی وچت تو یہ نقصان گوت تھی جناب تو یہ نقصان گوت جناب تھی وچت لکٹ بچہ یہ کچھ چھوٹے بچے ہیں یہ بھی دیکھو وچت سا جناب یہ لکٹ بچے شہ بچہ تقریباً گمت ڈیتھ تو بیم باقی کوتر
ییٚتٮ۪ن چھِ یِم دہ کوتر بیٚیہِ چھِ یِم بَچہِ شےٚ بیٚیہِ چھِ تھوڑا بہت کوتر ییٚتٮ۪ن پَشَس پٮ۪ٹھٕے تِم چھِ تٔتھی موٗدمٕتۍ تہٕ یِم باقٕے تہِ تھوڑا نٮ۪بر چھِ أڑۍ کوتر تِم تہِ چھِ تھوڑا نٮ۪تمٲمٕتۍ تہٕ وۄنۍ چھِ سون یِہوٚے گُزٲرِش تۄہہِ دوستَن یَتھ حظ چھِ لگ بگ آس پاس خبر کَتٮ۪تھ کیٛاہ کٔرِتھ کھالہٕ بَس یِم چھِ گٔمٕتۍ واریاہَن جایَن کیٛازِ یِم ٲسۍ دۄہَس یِم ٲسۍ شیٚیہِ تٕرٛہ جوڑ بیٚیہِ ٲسۍ یِم بَچہِ بَچہِ لاجے یِمو یَتھ پٮ۪ٹھٕے ٲسمٕتۍ أکِس چھی نہ اَتہِ لۄکٕٹۍ بَچہِ یِم چھِنہٕ مےٚ فِکرے تَران یِمن ہے گوٚو گوٚو اَہن حظ وۄنۍ چھُنہٕ یہِ نَنان یِمن چھا مطلب کیٚنٛہہ کھٮ۪نہٕ سۭتۍ چھا یِم چھُنہٕ پَتہ کیٚنٛہہ سُہ ہٮ۪کو أسۍ مطلب ڈاکٹر صٲبَس تہٕ بہٕ چھُس تۄہہِ وَنان تۄہہِ کوٗتاہ کال گٔیو یِم کوتاہ حظ رَچھان مےٚ حظ گٔے زٕ ؤری یِم دۄن ؤرۍ یَن مےٚ حظ چھُ یِمن شوق اَمیُک بہٕ اوسُس مےٚ اوس اَمیُک شوق بہٕ ٲسۍ لگ بگ سارنٕے بٲتھن شوق مےٚ اوس خصوٗصن خانٛدارنہِ شوق یہِ اوس یِمن پھل نِوان یہِ نِوان ترٛیش نِوان اگر بہٕ اورٕ یورٕ آسہٕ ہا یہِ اوس یِمن ترٛیش ترٛاوان پھل ترٛاوان بِلکُل ناظرین وۄنۍ چھُس بہٕ تۄہہِ گُزٲرِش کران مےٚ چھُ وۄنۍ واریاہ نۄقصان تہِ گوٚمُت بیٚیہِ ہیٚکِو تُہۍ وٕچھِتھ أمۍ سُنٛد شوق یہِ چھُ وٕنکیٚنَس مطلب بُزرگ چھُ أمۍ سُنٛد شوق وٕچھ کَتھ حدس تانۍ چھُ اوسمُت تُہُنٛد شوق وۄنۍ چھُس بہٕ تۄہہِ گُزٲرِش کران تُہۍ کٔرزیو أمِس پَنٕنہِ طرفہٕ سَپوٹ مےٚ وۄنۍ کُس کُس دِی أمِس پَنٕنہِ طرفہٕ کوتر اگر أمِس کانٛہہ جوڑ دِی کینٛہہ دِی گِفٹ ہیٚکہِ أسۍ کَرُن سُہ کَرِ مےٚ سۭتۍ کَنٹیکٹ تہٕ أسۍ کَرو علی محمد صٲبَس سُہ حوالہٕ تِکیٛازِ أمِس چھُ شوق أمۍ سُنٛد شوق گژھِ برقرار روزُن تہٕ مےٚ چھِ پَتہ تُہۍ کٔرِو نہٕ اَسہِ نااُمید کینٛہہ تُہۍ کٔرِو أمِس مَدَد تہٕ لِہاظا کٔرِتھ أمِس چھِ گٔمٕتۍ وٕنکیٚنَس ہیٚکِو تُہۍ وٕچھِتھ 36 جوڑ چھِ آسمٕتۍ أمِس ٹوٹَل وٕنکیٚنَس چھِ کوتر تقریٖباً کٔژ حظ ٲسۍ أمِس 10-12 کوتر ٲسۍ کوتر باہ چھُ تِم چھِ باقٕے مطلب یِم یِہُنٛد وَنُن چھُ تِم ہَسا پیٚیہِ ییٚتہِ بٔسۍ تہٕ بیٚیہِ چھِ یَتھ پَشَس پٮ۪ٹھ تہِ چھِ اَکھ زٕ موٗدمٕتۍ ییٚتٮ۪ن چھِ یِم کوتر تہٕ أمِس چھِ 36 جوڑ ٲسۍ مٕتۍ بِچارَس أمِس چھِ تۄہہِ چھِ أسۍ سارنٕے گُزٲرِش کَران أمِس کٔرِو تُہۍ بَرپوٗر مَدَد تہِ تہٕ تُہۍ دِیِو پنٛنہِ آیہِ دِیٖزیو کوتر جوڑ اَکھ تہٕ أسۍ کَرو علی محمد صٲبَس سُہ حوالہٕ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ لُکَن شِیر کوٚمٮ۪نٛٹ کٔرۍزیو تہٕ بیٚیہِ چھِ گُزٲرِش یِوان کَرنہٕ أمِس کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ مَدَد تہٕ نٮ۪کٕسٹ پاٹ یُس پاٹ ٹوٗ آسہِ سُہ ہاوو أسۍ ڈاکٹر صٲبَن کیٛاہ دیُت اَمیُک یہِ کیٛاہ وَنہِ یِمَن کیٛاہ دٔلیٖل چھِ ٲسمٕژ گٔمٕژ سُہ تہِ کَرو أسۍ اِنشاء اللہ تعالیٰ کَوَر کَرنٕچ کوٗشِش تہٕ توٚتام دِیِو پَنٕنۍ اِجازت خُدا حافِظ لَب یوٗ آر ٹیک کِیَر باے باے